السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس تہِ یہِ لایِو ریلی چھُ وٕچھان، جشنِ مولا علی ابن ابی طالب علیہ السلام، سید میران شاہ کالنی منٛز یُس یہِ ریلی بڑٕ خوٗبصوٗرتی سان آیہِ آز برگزار کرنہٕ، یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ یَتھ منٛز بڑٕ ڈِسپٕلنہٕ سان یہِ جلوٗس ہیوٚتُن یہِ مسجد امام مہدی پٮ۪ٹھ نیرُن اور اختتام پذیٖر واتہِ یہِ امام بارگاہ حسینی سید میران شاہ کالنی۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھِ سید میران شاہ کالنی منٛز شانِ حیدر کرار علی ابن ابی طالب، ساروی کھۄتہٕ بٔڑ خوشی چھِ سٲنۍ، ساروی کھۄتہٕ بٔڑ چھِ سٲنۍ عیٖد، ییٚمہِ سٕنٛز ولادت کعبس منٛز گٔے اور مسجد منٛز یِمن شہادت مِلے۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ جشنٕچ ریلی وٕنکٮ۪ن سید میران شاہ کالنی منٛز۔ یَتھ برآمد ہیوٚتُن واتُن، انشاءاللہ یہِ گژھِ اختتام پذیٖر آسہِ اَسہِ امام بارگاہ حسینی سید میران شاہ کالنی۔ نحن قسم الوفا، نحن نداء الرضا، نحن دعاء النبی، نحن شباب علی۔ بے شک چھِ أسۍ جوانانِ مولائے متقیان علی ابن ابی طالب علیہ السلام۔ یِہوٚے چھِ شیعانِ علیَن ہٕنٛز خوٗبصوٗرتی کہ ہم اپنے بڑوں کو چاہے خوشی ہو، خوشی میں یاد رکھتے ہیں، ہم ان کی خوشی مناتے ہیں جس طرح خوشی کا حق ہے۔ اور ہمیں فخر ہوتا ہے کہ ہم شیعانِ علی ابن ابی طالب علیہ السلام ہیں۔ رسول نے ایسے ہی نہیں کہا، یا علی، آپ کی نسبت مجھ سے ویسی ہے جیسے ہارون کو موسیٰ سے۔ سبحان اللہ۔ یہی خوبصورتی ہے ہماری کہ جب ہم مولا علیہ السلام کا نام لیتے ہیں، ہمارے روح، ہمارا ایمان تازہ ہوتا ہے کہ مولا علیہ السلام ایمان کی پہچان ہے۔ مولا علیہ السلام ہر کسی دل کے دل میں دھڑکتا ہے۔ یہی خوبصورتی ہے۔ آپ دیکھ سکتے ہیں کتنے معصوم سے بچے ہیں، اظہار عقیدت اپنے مولا علی علیہ السلام سے۔ موبایل دِیِو، موبایل ہاٹسپاٹ درٛایا۔ نہ، نہ۔ آپ دیکھ رہے کہ یہ معصوم بچے کس عقیدت سے گھروں سے نکل کر، آپ دیکھ رہے ہیں سید میران شاہ کالونی سے یہ ہم لائیو ویژولز آپ کو دکھا رہے ہیں۔ ماشاءاللہ، ماشاءاللہ، ماشاءاللہ۔ چل سا، پکھ سا وارٕ وارٕ، چلو۔ خدا سلامت رکھے جنہوں نے اس دن پہ یہ کوشش کی کہ یہ جلوس بڑے ادب و احترام سے نکلنا چاہیے۔ ماشاءاللہ، ماشاءاللہ۔ کسی شاعر نے ایسے ہی خوب نہیں کہا کہ مولا علی علیہ السلام ناو علی زوریان جیسے کہتے ہیں کہ نام علی لے کے ہمیں کیسی سکون ملتا ہے، اور میرے سے یہ نام نہیں لیا جاتا کیونکہ یہ ایمان کی پہچان ہے۔ اے نا، نا، واش، کڑ تھوڑا، واش، کڑ تھوڑا برونٛہہ کُن۔ یا پکھ برونٛہہ کُن۔